الله الرحمن الرحيم. هل أتاك حديث الغاشية. وجوه يومئذ خاشعة. عاملة ناصبة. تصلى نارا حامية. تسقى من عين آنية. ليس لهم طعام إلا من ضريع. لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة. لسعيها راضية. في جنة عالية. لا تسمع فيها لاغية. فيها عين جارية. فيها سرر مرفوعة. بسم الله الرحمن الرحيم. سورت چھُ سورت غاشیہ۔ هل أتاك حديث الغاشية۔ هل أتاك، اکھ گوٚو هل أتاك، بیٚیہِ گوٚو ہا۔ هل أتاك حديث، حديث کیٛاہ؟ هل أتاك حديث الغاشية۔ ییٚتہِ چھُنہٕ کمٕے آمُت، تَوَے فُل الف وٲتی۔ هل أتاك حديث الغاشية۔ غاشیہ۔ تِکیٛازِ ییٚلہِ تہِ گول تَتھ وقف پَرو، سُہ بَنان ہاے ساکِنہ۔ تَتہِ کوٚرُس وقف، اَسہِ کیٛاہ، یہِ بَنیو ہاے ساکِنہ۔ هل أتاك حديث الغاشية۔ وجوه، وجوه، وجوه چھُنہٕ کینٛہہ، طریٖقہٕ چھُ یِوان وجوه، تِکیٛازِ تَنہِ پَتہٕ چھِ یِوان یا، حرفِ یا، اَتھ أسۍ ادغام ناقص وَنان۔ وجوه يومئذ، يومئذ نہٕ کینٛہہ، بلکہِ يومئذ، کیٛازِ تَنہِ پَتہٕ چھِ یِوان خا، خا چھُ حرفِ حلقی آمُت، اظہار۔ وجوه يومئذ خاشعة۔ عاملة، عاملة نہٕ کینٛہہ، بلکہِ عاملة، تِکیٛازِ نوٗن پٮ۪ٹھ تشدیٖد، یہِ چھُ پٔتمہِ حرفَس مدٕ حد، بیٚیہِ گژھِ گُناہ، اَتھ نوٗن پٮ۪ٹھ تشدیٖد پٮ۪نہٕ سۭتۍ گُناہ۔ عاملة ناصبة۔ تصلى نارا۔ تصلى نارا نہٕ کینٛہہ، بلکہِ تصلى نارا۔ ہمزہ ہا عین ہا، ہمزہ ہا عین حا غین خا۔ حرفِ حلقی آمٕژ یہِ ہا۔ تصلى نارا حامية۔ تسقى من عين آنية۔ عين نہٕ کینٛہہ، بلکہِ عين۔ تَنہِ پَتہٕ چھُ آمُت ہمزہ، حرفِ حلقی آمٕژ۔ عين آنية، ان نہٕ کینٛہہ، بلکہِ آ، کھڑا زبر۔ تسقى من عين آنية ليس لهم طعام۔ طا، خُزا زبط قِز۔ طا چھُ حرفِ مستعلیہ منٛز، یہِ گژھِ پوٗرٕ تا پَرُن، طا۔ ليس لهم طعام إلا، حرفِ کم، حرفِ اخفاء، تا، ثا، جیم، دال، ذال، ظا، ذ، شین، شین، صاد، ضاد، طا، ظا، فا، قاف، کاف۔ ییٚتہِ چھُ آمُت، تَنہِ پَتہٕ آمُت، کوٚت حظ؟ ليس لهم طعام إلا من، نوٗن ساکِن پَتہٕ آمُت ظا، ضاد، ضاد چھُ حرفِ اخفاء منٛز، اس لیے گژھِ اَتھ اخفاء۔ ليس لهم طعام إلا من ضريع۔ ضری نہٕ کینٛہہ، بلکہِ ضريع۔ یَتھ چھِ یا مد اَتنَس۔ ليس لهم طعام إلا من ضريع۔ لا يسمن ولا يغني من جوع۔ من جوع نہٕ کینٛہہ، تِکیٛازِ، نہ، نہ، سوری، ليس لهم طعام إلا من ضريع، لا يسمن ولا يغني من جوع چھُنہٕ کینٛہہ، بلکہِ چھُ من جوع، تِکیٛازِ نوٗن ساکِن پٮ۪ٹھ آمُت جیٖم، جیٖم چھُ حرفِ اخفاء منٛز، تا، ثا، جیٖم، ترٛیٚیِم لفظ چھُ یِہوٚے حرفِ اخفاء منٛز یِوان۔ لا يسمن ولا يغني من جوع۔ وجوه، تَنہِ پَتہٕ چھُ آمُت یا، ادغام، يومئذ، يومئذ، یہِ چھُ آمُت نوٗن پٮ۪ٹھ تشدیٖد، یعنی غُنہ۔ نوٗن ساکِن۔ بیٚیہِ چھُ آمُت نوٗن ساکِن قوٲعد منٛز چھُ آمُت لاسٹ قوٲعد، یعنی اِدغام۔ تَمہِ پَتہٕ چھُ آمُت نوٗن، حرفِ یلمُن، یا، را، میٖم، لا، وا، نوٗن، یومٍ منٛز یا، وا، میٖم، نوٗن۔ اِدغامَس سۭتۍ سۭتۍ گژھِ غُنہ تہِ اَتنَس۔ وجوه يومئذ ناعمة لسعيها، لِسا نہٕ کینٛہہ، بلکہِ لِسا، یا سیٖن عین بہ سع، لسعيها راضية۔ في جن، فی نہٕ کینٛہہ، بلکہِ فی جن، نوٗن پٮ۪ٹھ تشدیٖد غُنہ، في جنة عالية لا تسمع فيها لاغية، فيها عين نہٕ کینٛہہ، بلکہِ فيها عين جارية، فيها سرر، اِدغام، سرر مرفوعة۔ تُہۍ تھاوِو نظر، وٕچھِو أسۍ کِتھ کٔنۍ پَرو یِم۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. هل أتاك حديث الغاشية؟ وجوه يومئذ خاشعة، عاملة ناصبة، تصلى نارا حامية، لا، تصلى نارا حامية، تسقى من عين آنية، ليس لهم طعام إلا من ضريع، لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية، في جنة عالية، لا تسمع فيها لاغية، فيها عين جارية، فيها سرر مرفوعة. ڈاکٹر صٲب، کٔرِو تُہۍ تہِ سٹارٹ۔ بسم الله الرحمن الرحيم. هل أتاك حديث الغاشية؟ وجوه يومئذ خاشعة، عاملة ناصبة، تصلى نارا حامية، تسقى من عين آنية، ليس لهم طعام إلا من ضريع، لا يسمن ولا يغني من جوع. وجوه يومئذ ناعمة لسعيها راضية، في جنة عالية، لا تسمع فيها لاغية، فيها عين جارية، فيها سرر مرفوعة. جزاك الله خير الجزاء.